الحمدللہ، سُہ نمازِ ہُنٛد وقت۔ رحمت للعالمین صلی اللہ علیہ وآلہ وسلم ہوو اَسہِ یہِ کوٗر کس چھِ ونان تہٕ ہمسر کس چھِ ونان۔ فرمووُن، "الفاطمة بضعة مني یا بضعة مني۔" فاطمہ چھِ میون لختۂ جگر، میون ٹُکرٕ۔ حالانکہ اتھ ٹُکرس چھِ مختلف تفسیٖر آمٕتۍ۔ فاطمہ چھا بدنُک ٹُکرٕ؟ فاطمہ چھا رسالتُک ٹُکرٕ؟ فاطمہ چھا نبوتُک ٹُکرٕ؟ فاطمہ چھا امامتُک ٹُکرٕ؟ فاطمہ چھا عصمتُک ٹُکرٕ؟ کمیُک ٹُکرٕ چھِ؟ کیازِ پیغمبرن ووٚن مطلقاً، "الفاطمة بضعة مني یا بضعة مني۔" فاطمہ چھِ میون ٹُکرٕ۔ اگر پیغمبر چھُ رسول صلی اللہ علیہ وآلہ وسلم، زہرا چھِ رسالت۔ اگر پیغمبر چھُ معصوم، زہرا چھِ معصومیتُک ٹُکرٕ۔ اگر پیغمبر چھُ امام، زہرا چھِ امامتُک ٹُکرٕ۔ اگر پیغمبر چھُ نبی، زہرا تہِ چھِ نبوتُک ٹُکرٕ۔ اگر پیغمبر چھُ رسول، جناب زہرا تہِ چھِ رسالت۔ گوٚو یِم سٲری مرتبہٕ چھِ جناب فاطمہ زہرا سلام اللہ نظرِ گژھان۔ زہرا چھَنہٕ عام۔ پیغمبر چھُ اکرام ہیٚچھناوان۔ ییٚمہِ ساتہٕ جناب فاطمہ زہرا سلام اللہ علیہا بابس نِش ٲس یِوان، پیغمبر سُنٛد سورُے وجوٗد اوس تھوٚد وۄتھان کسٕنٛدِ باپتھ؟ جناب فاطمہ زہرا۔ صلوات۔ حالانکہ مثال، اگر کانٛہہ وۄستاد چھُ اورٕ یِوان، کانٛہہ طٲلب علم آسہِ مجلس منٛز، ییٚلہِ وۄستاد تٔمۍ سُنٛد چھُ یِوان، یہِ طٲلب علم چھُ فوراً تھوٚد وۄتھان۔ گوٚو ییٚمہِ ساتہٕ أمِس، یہِ چھُ پننِس وۄستادس اکرام کران۔ اگر أمِس وۄستاد سُنٛد وۄستاد یی، میون وۄستاد تہِ، یہِ تہِ چھُ پننِس وۄستادس بہٕ ہٮ۪تھ تھوٚد وۄتھان۔ اگر تُہۍ اَسہِ اکرام چھِو کران، تُہۍ چھِو سانہِ باپتھ تھوٚد وۄتھان، أسۍ ییٚلہِ بہٕ وۄتھٕ تھوٚد، میون وۄستاد وۄتھِ تھوٚد، وۄستاد سُنٛد وۄستاد، تُہۍ سٲری تہِ چھِو وۄتھان۔ وۄنۍ کٔرِو تُہۍ خیال، اگر وقتُک امام زمان علیہ الصلوۃ والسلام یی، اصلاً تمام مراجع وۄتھن تھوٚد تہٕ لُکن ہٕنٛز چھَنہٕ۔ وۄنۍ ییٚمہِ ساتہٕ پانہٕ وقتُک پیغمبر یی، محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ اصل امام زمان تہِ وۄتھِ تھوٚد۔ ییٚلہِ امام زمان وۄتھِ تھوٚد، مرجع تہٕ لوٗکھ وۄتھن۔ یہِ گژھِ نہ وٕچھُن۔ اگر رحمت للعالمین چھُ تمامن پیغمبرن ہُنٛد سردار، ییٚلہِ پیغمبر وٲرِد گژھِ محشرس منٛز، تمام پیغمبر وۄتھن، اُمتن ہٕنٛز چھنہٕ کتھ۔ تُہۍ کٔرِو وۄتھن۔ وۄنۍ ییٚمہِ ساتہٕ جناب